إن الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا من يهده الله فلا مضل له ومن يضلله فلا هادي له ونشهد أن لا إله إلا الله وحده لا شريك له ونشهد أن سيدنا وسندنا ونبينا ومولانا محمدًا عبده ورسوله صلى الله عليه وعلى آله وأصحابه وسلم تسليما ألا فإن خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم وشر الأمور محدثاتها وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار أما بعد قال جل وعلا أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم وما كان لمؤمن ولا مؤمنة إذا قضى الله ورسوله أمرا أن يكون لهم الخيرة من أمرهم ومن يعص الله ورسوله فقد ضل ضلالا مبينا صدق الله العلي العظيم وصدق رسوله النبي الكريم ونحن على ذلك من الشاهدين والشاكرين والحمد لله رب العالمين اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي رب زدني علما اللهم أرنا حق حقا وارزقنا اتباعه وأرنا باطلا باطلا وارزقنا اجتنابه آمين يا رب العالمين محترم سامعين وحاضرين السلام عليكم ورحمة الله وبركاته أولا لشب الدرود اسن تزات پاکس پر صلى الله عليه وسلم پیٹ یمن پیٹ اسے قربان گسن حکم رب پاکن دت قرآن پاکس من سن صراحتن اذن پتمو کہو جمعہ پیٹ یسنا چس ایت صاف کرن واضح ٹھٹس نبی علیہ الصلوۃ والسلام نے تشریح حیثیت تو تہز مختصر اخ حیثیت کر بگن بیان قبل اس کے بروح پاک پنس موضوع اس کو یہ سورہ کریم مز سورہ احزاب اس مز آیت نمبر 6 ہے تات مز اللہ تعالی فرماون ان نبی اولا بالمؤمنین من انفسهم فتتنن نبی سن تعلق چھ صلی اللہ علیہ وسلم نبی چھ مومنن ہن نفسن پیش تی مقدم نبی چھ مومنن ہن نفسن پیش تی مقدم نفس کیا گو یہ چھ بلا افراط و تفریط کت کہ انسانس یس چیز ساری کھت زیادہ ٹوٹ آسان چھ سہ تمس پن نفس آسان ون دپہ کھان اپز نسا مے پن مال و اولاد پنہ نفس کھت ٹھٹ نہ غلط صراحتن غلط مال و اولاد آس تمس ٹوٹ تمس آس پن خاندارن ٹوٹ تمس آسن باقی رفقا ٹوٹ دوست ٹوٹ مگر پنہ نفس کھت نہ کہین ساری کھت زیادہ یہ کس کران اعلان یہ سائنس کیہ سیاست دان دپان کیہ علم دپان کیہ رب پاک اعلان کران کہ اکس شخصس اکس انسانس ساری کھت زیادہ آسان محبوب پنن نفس تات پٹ کران اللہ تعالی مگر آت نفسس پٹ تہ چھ مقدم تہند نبی صلی اللہ علیہ وسلم یعنی تہ تھیون پنہ نفس کھت محبوب کس محمد صلی اللہ علیہ وسلم یعنی تہ نفسن پٹ قربان کس ٹوٹ نبی صلی اللہ علیہ وسلم تی کور میں عرض ٹھٹس نبی سن چھ حیثیت یہ کہ تم چھ سن نفس تمن پٹ قربان ہمارے نفسوں سے ہم کو کتنی ہی محبت ہے مگر سن نفس ٹھٹس نبی اس پٹ قربان یہ اللہ تعالیٰ ہن مومن ہز خصلت بیان کرم ون اگر نہ ٹھٹس نبی اس پٹ پن نفس قربان ات کن بہ تت کن ات کن تمس ضرورت ات کن اس کی ضرورت درپیش آئے ویسے نت ٹی سو اچھی ٹھٹس نبی اس علیہ الصلاۃ والسلام ہندس یزتس اس خلل سپدان سو ٹی وی اچھ حضرت علیہ الصلاۃ والسلام نے صحیح احادیث صحیح کتھیں تمس بتھ کن پیش کرنے سو ٹی وی اچھ پھر تو وہ مومن کی خصلت نہیں ہے بہرحال
أمسي نبي سنس كاته شس كران بيت مكيه جمو بيت صلى الله عليه وسلم تيهس تشريه هاي سدزان نش كوشش كران زان يوي آية كريمة أز بيه سوى تلاوت كر يتم زيس الله تعالى يتسينو من دمان شو كي يلي الله تعالى تتوى ترسول كوني چيزك حكم دي اكس مؤمن مردست اكس مؤمن زناني شو نه كنت اختيار روزان باقي كي تم كيه كران پت چوائز دشن خوفج تم انش اقل چوائز روزان سو غي الله تعالى تتوى ترسول سن حكم تفت عمل دار آمد سبت سر نہیں اٹھا سکتا مومن مرد اور مومن عورت. بہرحال اس پٹ گئے کہ کت مے کرو سو عرض چھو اکس خاندر کس پس منظر اس مزام چ آیہ کریمہ تلاوت یز نازل گئی تو ات من گس تم تاس کو کیا سو اپ دن دون جمع ات مس علماء اخ مسئلہ کران جس میں ذہن اس پس گوم دو پی کرو شیئر تو اسی اخ اہم مسئلہ کران ڈسکس ات آیہ نس آیہ کریمہ ہندس تشریح مس سُہ چھُ سٲنِس ماحولَس منٛز تاوَن اکھ پیومُت. یہِ چھُ اکھ بیاکھ مُصیٖبت. سُہ مُصیٖبت گوٚو ژُرٕ ژھیٚپہِ خانٛدر کَرُن ؤلِیَس بغٲر. ژُرٕ ژھیٚپہِ خانٛدر کَرُن یہِ مٲنۍتو یا مت مٲنۍتو یہِ ایک دِس اِز اےٚ مینیس. یہِ چھِ اکھ بٔڑ پرابلِم. ژُرٕ ژھیٚپہِ چھِ خانٛدر کران بیٚیہِ خصوٗصی طور تِم یِمو زَن آلریڈی خانٛدر کوٚرمُت چھُ آسان. اور بدقسمتی بدقسمتی پٮ۪ٹھ بدقسمتی یہِ تِمن چھِ پرناوان مولوی تہٕ اُن کانٛہہ نِکاح پَران تہِ ژُرٕ ژھیٚپہِ چھِکھ نِکاح پَرناوان اَنفارچُنیٹلی کیازِ کہِ تِمن چھُ کیٛاہ تام تہِ مال دِوان اللہ تعالیٰ خٲر سر استغفر اللہ یعنی وہ دیٖن کوٚر بیشت ہے پیسے کے بس اللہ تعالیٰ کٔرنکھ ہدایت یا کٔرنکھ نیست و نابوٗد یہِ جو دیٖن کے ساتھ کھلواڑ کرے وہ کوٚی بھی یُس زن اللہ تعالیٰ سۭتۍ ٹٲٹھِس رسوٗلَس سۭتۍ کھلواڑ کرِ تٔمِس ترٛایا رۄپیہِ پاکھ. بہرحال اَتٮ۪تھ چھِ اَکھ کَتھ یاد تھاوٕنۍ. بُنیٲدی کَتھ چھِ ییٚلہِ نِکاح گژھِ تَتھ منٛز چھِ کیٚنٛہہ چیٖز آسان لازمی ملزوٗم. ہر کُنہِ چیٖزَس چھِنہٕ آسان کانٛہہ کَنٹرٛیکٹ آسہِ کانٛہہ ٹرٛانزیکشَن آسہِ تَتھ منٛز چھِ کیٚنٛہہ چیٖز ضروٗری آسان. اَتھ منٛز چھُ اَتھ منٛز گژھِ اَکھ مَرٕد تہٕ اَکھ زٔنۍ آسٕنۍ یِمَن زَن نِکاح کٔرِو. ٹھیٖک چھا؟ یہِ دَپہٕ بیٚٹھ پوٗٹ پٮ۪ٹھ چھُ اَصٕل بَدَل ٹاپِک. ایٖجابو قبوٗل گژھِ گژھُن. مَرٕد کَرِ پیش نِکہُک پیغام, زٔنۍ کَرِ قبوٗل یا تٔمۍ سُنٛد ؤلی کَرِ قبوٗل. بیٚیہِ گژھن اَتھ منٛز زٕ شاہِد آسٕنۍ کَم سے کَم. جمہوٗر علما فرماوان زٕ مَرٕد بَس. کیٛاہ فرماوان؟ زٕ مَرٕد. مگر اِمام عمیٖفا فرماوان چلو ٹھیٖک چھُ نو پرٛابلِم, اَکھ مَرٕد تہٕ زٕ زَنہِ تہِ چَلان. اَکھ مَرٕد تہٕ زٕ زَنہِ تہِ چَلان نِکہٕکِس یَتھ گَوٲہِس پٮ۪ٹھ گَوٲہی پٮ۪ٹھ. یِم گواہ تہِ گژھن آسٕنۍ. بیٚیہِ گژھِ ؤلی تہِ آسُن. کٔمِس؟ مَردٕ سُنٛد نہٕ, زَنانہِ ہُنٛد چھُس بہٕ دَپان. مَردٕ سُنٛد چھُنہٕ ضروٗری, أمِس زَنہِ ہُنٛد ؤلی گژھِ آسُن. یا گژھِ زٔنۍ پانہٕ کھڑا آسٕنۍ تَتہِ, بیٚیہِ گژھِ آسُن أمِس ؤلی تہِ سۭتۍ. پانہٕ تہِ گژھِ اگر آسہِ, مگر ؤلی گژھٮ۪س آسُن. مَردَس چھُنہٕ ؤلی ضوٚرَتھ کیٚنٛہہ, مگر زَنانہِ چھُ ؤلی. یہِ ہونا چاہے یہِ گژھِ آسُن. اَتھ چھُ اصوٗلی طور تٲٹھۍ تٔمۍ یہِ فرمومُت صلی اللہ علیہ وسلم, لا نِکاح الا بالولی. نِکاح چھُنہٕ توٚتَتھ تانۍ سَپدان کیٚنٛہہ ییٖتِس کالَس نہٕ ؤلی آسہِ. یا دٔیمِس حدیٖثَس منٛز فرمو, فنِکاح ہُہ باطِل, فنِکاح ہُہ ہا باطِل, فنِکاح ہُہ ہا باطِل. ییٚمہِ تہِ ؤلِیَس بغٲر نِکاح کوٚر ییٚمۍ زَنہِ, تٔمۍ سُنٛد نِکاح چھُ باطِل, تٔمۍ سُنٛد نِکاح چھُ باطِل, تٔمۍ سُنٛد نِکاح چھُ باطِل. مگر سون اِمام صٲب اَتھ رِلیکزیشَن تہِ, مگر دٔیمہِ اینٛگلہٕ سَمجان اَتھ حدیٖثَس, اَتھ حدیٖثَس تِم سَمجان اَمہِ حدیٖثُک مفہوٗم چھُ, نِکاح چھُنہٕ پوٗرٕ گژھان کیٚنٛہہ اَگر نہٕ ؤلی آسہِ. اَتھ منٛز چھِ کٔمی بیشی روزان. کیٛاہ چھُ روزان؟ کٔمی بیشی. یعنی نِکاح اگرچہِ صحیح ہوگا بھی, مگر اَتھ منٛز چھِ کٔمی بیشی روزان. یِہوے چھُ اَسہِ یاد تھوٚمُت کہِ اِمام ابوٗ حنیٖفہ سُنٛد مسلک چھُ کہِ اَکھ بالغ زٔنۍ, اَکھ عاقل زٔنۍ ہیٚکہِ پَنُن نِکاح پانے کٔرِتھ. چھِ حظ وہ خُد کَر سکتی ہے اپنا نِکاح, سۄ وۄتھِ تہٕ کَرِ, وہ جا سکتی ہے اپنے ماں باپ کے خِلاف, اپنے اولیا کے خِلاف وہ جا سکتی ہے, ؤلیو کے خِلاف جا سکتی. سُہ ہیٚکہِ کٲنٛسہِ سۭتۍ ؤتھِتھ تہٕ وۄتھ کوٚرُن نِفا نِکاح. یہِ چھُ اَسہِ تھوٚمُت یاد, یہِ چھُ حنفی مسلک. مگر بخۄدا تَلہٕ حظ میٛانہِ کَنہِ چھُو خۄدا, بہٕ زَن پرٛژھٕ, بہٕ زَن تۄہہِ اَکثر یِم حنفی پانَس دَپان چھِ, 99% یَن آسہِ نہٕ پَیی اِمام ابوٗ حنیٖفہ سُنٛد اَصلی ناو کیٛاہ چھُ, تِہٕنٛز مُختصر تاریٖخ آسٮ۪کھ نہٕ پَیی کِہیٖنۍ. وۄنۍ کیُتھ حنفی بَنیوکھ ژٕ؟ یہِ چھُ خٲلی محض پنٛنٮ۪ن نفسٲنی خواہِشاتَن ہِنٛز پیروی کَران اِنسان. پَتہٕ ٲسۍتَن سُے حنفی مسلک کیٛاہ بیٚیہِ کانٛہہ موٗدی مسلک, ییٚتٮ۪تھ تٔمِس پَنٕنۍ نفسٲنی خواہِشات پوٗرٕ گژھن, وہ اس کے پیچھے دوڑے گا. أتی چھُ بوٚڑ تاب, باقٕے چھُنہٕ نَتہٕ
تمن ہنفی مسلکس واسطہ کر بہرحال ویش پوچھ پیٹ کر بہ کت یہ ماننے کی امام صاحب اگرچہ فرماوان رحمہ اللہ کہ اخ زن احادیث گواہ تمن نش تحادیث کہ اخ زن ہکہ بالغ تو عاقل زن سہ ہکہ پان پانے پن نکاح کرت اگر ولی آسس تو بہتر گو اگر نہ آس رس کھنڈ وجہ کمی پیش تو مگر نکاح گو مگر ات چیز یاد تون تم سٹرکٹ کنڈیشن لگاوان اس زن آیت ہندس ڈسکشنس مز مفسرین فرماوان کفاعت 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 دپان برابری کشر پہ زٹ زٹ زچہ زٹ کشر پہ زچہ زٹ برابری اگر نہ مردس تو زن برابری اس وہ نکاح پھر امام ابو حنیفا بھی نہیں مانتا تیل چھ نکاح کی اگر مرد زنان برابر چھ پھر وہ نکاح نہیں یہ یاد اک تھون کت یہ زن کفاعت برابری آسن بہ کر یہ عرض برابری کت مز یہ برابر آسن مرد زنانہ خاطر برابر آسن مرد زنانہ خاطر یہ شرط لزوم نکاح یعنی نکہ قائم روزن خاطر یہ ضروری یہ کفاعت مسلہ اخ مرد آسن زن برابر کمن اینگل سہ کر بارز اخ مرد آسن زن برابر یہ نکہ کہ باقی روزن خاطر لازم اگر نہ برابری آس مرد چھ زن برابر کہین نکاح ما گو برابر کہین سو جب نکاح پورا ہوا ہی نہیں تو تم کیا کران تیل وہ تو یس کام کران تیل وہ تو غلط کر رہے ان کا نکاح ہے ہی نہیں اساسا تم گھن کیا ناو ہندوستان کورٹس مز تم گھن امریکی کورٹس مز مگر شرعن ان کا نکاح نہیں ہے اگر نہ تم برابر اگر نہ مرد زنانہ کفاعت مز برابر یعنی برابر تک یاد تون بہ دم مثال تب سوت فکر گوڈنچ برابری گھس آن دینس مز یعنی کہ زن دپہ بہ عاقل بہ آزاد بہ بڑ سہ ثن کن سکس تو ہندس ست نکاح کرت نہیں ایسا نہیں کر سکتی وہ گوڈت کر بہ عرض امہ پہ دپ بہ امس کی ہکہ پتہ ولی کرت ایسا نہیں کر سکتی اخ زن امس مول بڑ صالح کیا چھس صالح پان تہ صالح چلو ٹھیک نماز گزار بہ سومو سہ بڑ بچار سنت پابند ریشانہ تھی تھمت مشید تہ نیران یہ امامت تہ بازو کت کران ام سی یہ کور نیر پانے یہ کر اکس فاسقس ست نکاح یہ برابری نہیں اتہ چھنہ برابری نہیں ات صورتس مز اگر یہ تہ صورتس مز مثال آزاد کورس بالغ کور نکاح کور پنس ولی سندی اجازت بغیر سو گئی مگر برابری مش کہین کفات نہیں ہے اتت فرمان احادیث کن روشن تم سن ائمہ کہ ام سندس مالس پور پور حق کہ سہ کر ام سن نکاح فسق سہ کر ام سن نکاح فسق یعنی نکاحس لبہ ضرب زیرو ختم وہ نکاح نکاح نہیں اگر برابری چھ اگر برابری سے دن نو پرابلم تیل چھ پرابلم کھان البتہ اگر برابری چھ کہین مرد کور بس دا کور مردس سہ چل نو پرابلم مگر مرد اگر کور برابر چھ کہین سہ کور کور پانے نکاح ولیس بار پرسنے وہ نکاح پھر نکاح مکمل نہیں ہے اگر نہ ولین پن اپروول دیت اگر پتہ ولین ثپ کر سو گئی الگ کت اگر تمو مون ادس ٹھیک مگر عمومی طور پہ ولی مانان کمہ موجوب تمس پتہ چلان نہیں چلتا ہے اس کا کوئی انڈین کورٹ کے سامنے مگر یہ تھو خدا سن قسم یہ کت تھو یاد ہندوستان کورٹ نہ چلنے تتھ وہاں آپ کا نکاح شرعی طور مکمل نہیں اور آپ کو یہ مسئلہ شرعی طور حل کرنا ہے انڈین کورٹ میں نہیں تھی دپی بہ گھس ہندوستان کورٹس بانن وکیل سہ دپہ زرے اپس یور تہ دپان زرے اپس بہ لکھ زرے اپس سٹیٹمنٹ تو میرا نکاح ہو گیا نہیں اللہ تعالیٰ سے چھ چلان اللہ تعالیٰ فرمان یخادعون اللہ وہو خادعہم یم چھ اللہ تعالیٰ دھوکہ دنش کوشش کران دھوکہ ہیکن نہ دت کی یم چھ اللہ تعالیٰ دھوکہ دنش کوشش کران وہو خادعہم حالانکہ اللہ تعالیٰ چھ یمن دھوکہ دیوان یم تگڑم چھ رب پاک سے چلان کی بہرحال یہ نکاح
نکاح مس گژھہِ آسن نکاح مس گژھہِ آسن مرد زنانہِ برابر ییتس کالس نہٕ آسیٚس اس کا نکاح تب تک صحیح نہیں سُہ کٔرتن پتہٕ کِتھ کٔنۍ تہِ نکاح سُہ کٔرتن کم تان سُہ دپتن بہٕ چھُس حنفی مسلک کیاہ بہٕ چھُس کیٚنٛہہ اپُز حظ اپُز وہ کیاہ کہے کیاہ نہیں وہ انڈین کورٹ کستان کتھن کورٹس منٛز تہِ گٔژھتن اس کا نکاح تب تک نہیں ہے ییتس کالس تٔمِس کفات آسہِ برابر آسیٚس کیازِ کہِ یہِ چھُ شرط لزوٗمی نکاح نکاح قٲیم کرنس خٲطرٕ شرط اگو دیٖن یہِ زن مےٚ عرض کوٚر ہیٚنے بِچار تٔمِس چھُ مول کیاہ رب آیس نہ مٲلِس متھنہٕ اس کا باپ نیک ہے اور سۄ کرِ نکاح أکِس فاسِکس سۭتۍ شرٲبی سۭتۍ بدماشس سۭتۍ یُس زن کنجُر آسہِ تٔمِس سۭتۍ کرِ نکاح ایسا تو نہیں چلے گا اتھ صورتس منٛز کوٚر مےٚ عرض کہِ أمۍ سٕنٛدِس مٲلِس یا أمۍ سٕنٛدِس بٕڈبَبس یا أمۍ سٕنٛدِس بٲیِس چھُ پوٗرٕ پوٗرٕ حق بنان کہِ تِم کرن ہُتھ نِکاح فسخ تِم کرن کیس دایر ملٹِپلاے باے زیٖرو فِنِش ہے نکاح نکاح نہیں ہے تِم کرن وۄنۍ طلاق سُہ گوٚو طلاق کرواینہِ دوٚیِم گوٚو مال یہِ چھُ حدیث تلے تران فِکرِ مالس منٛز گژھِ برابر آسٕنۍ مِثال کے طور پر اکھ کوٗرا چھِ یہِ چھِ مٲلۍ پٲجمٕژ واریاہ اَصٕل پٲٹھۍ أمِس چھِ بوٗزتو تُہۍ سُہ ویٚٹھۍ پوٗٹھۍ پٲٹھۍ سَمجاوان أمِس چھِ یہِ حظ یہِ أمِس چھِ بیڈ ٹی تہِ واتان کیٛاہ چھِ واتان بیڈ ٹی تہِ چھِ واتان زٕ ژور نوکران تہِ چھِ صفٲیی کرنس پٮ۪ٹھ یہِ کرِ تٔمِس أکِس مردس سۭتۍ نِکاح یُس زن بِچار کیٛاہ بِچار زیٖرو چھُ تَتہِ گٔے بیڈ ٹی دوٗر کی بات نارمل چاے تہِ چھَس نہٕ مِلان کِہیٖنۍ زٕ ژور نوکرٲنی گٔے دوٗر کی بات تَتھ چھِنہٕ اکھ تہِ کِہیٖنۍ تَتھ چھُ پانے کَرُن گٔے یہِ گٔے بِلکُل تباہ کَتہِ مال ہُتہِ لَچھِ پوٚت تہٕ کَتہِ ییٚتہِ زیٖرو اگر ایسا ہے یہِ چھُنہ آر أمۍ سٕنٛدِس مٲلِس خٲطرٕ آر یعنی زلالت چھا کِنہٕ نہ یہِ چھُنہ عموٗمی طور یہی مانتا ہے باپ یہِ چھُ میانہِ خٲطرٕ زلالت کہِ میٲنۍ کوٗر ٲس خۄجہِ یہِ ہسا آیہِ کٔمِس تانۍ أکِس یُس زیٖرو چھُ تٔمِس آیہِ برابر تو اِدھر بی حدیٖث کہِ روشنی مےٚ علما یہی فرماتے ہے کہِ أمِس مٲلِس تہٕ أمِس بٕڈبَبَس یا أمِس بٲیِس یِمن چھُ پوٗرٕ حق بنان کہِ تِم کرن اَتٮ۪تھ نِکاح فسخ تِم گژھن تِم کرن اَسہِ چھُنہٕ ہم کُم ہم نہیں مانتے یہِ تِم کرن پروٗ کہِ یہِ چھنہٕ مرد چھُنہٕ أمِس زنانہِ برابر کیٚنٛہہ کفاہت چھنہٕ کِہینۍ اگر وہ پروٗ کر پایہِ اس کا نِکاح فس فس ختم یہِ چھُ تِمن مگر ثٲبِت کرُن کہِ نہ چھُنہٕ مرد أمِس زنانہِ برابر یعنی مرد چھُنہٕ زنانہِ لایق کیٚنٛہہ اچھا أمِس زن آسہِ کانٛہہ ٲب جنسی ٲب مردس مِثال کے طور پر یہِ چھِ اصل زٔنۍ أمۍ سُنٛد کٲنٛسہِ أمِس کھوٚت کانٛہہ پسنٛد نہ مرد اس نے اسے نکاح کیا تھوڑے چلے گا نہیں اس صورت میں بھی اس کے ولیوں کو پورا حق ہے کہ تِم کرناون أمۍ سُنٛد نکاح فسخ اس کو طلاق دلوایہِ اچھا بیٚیہِ چھُ اکھ مسلہٕ ییٚتہِ وۄنۍ گژھِ یتھ پٮ۪ٹھ پتہٕ اختتام حرفتس منٛز چھُ تعلق تھاوُن أمۍ سُنٛد مول چھُ اکھ نہ مطلب جان سُہ چھُ ریسپیکٹِڈ نفر تٔمِس چھِ نوکری تٔمِس چھُ نوکری پیشہٕ یا سُہ چھُ تٲجِر پیشہٕ بَڑٕ جان ہاے فاے أمۍ سٕنٛز یِہوٚے بٔچی کَرِ کٲنٛسہِ لو پرٛوفایل نفرَس سۭتۍ نِکاح ییٚمہِ سۭتۍ أمۍ سٕنٛدِس مٲلِس یا أمۍ سٕنٛدٮ۪ن ؤلِیَن پٮ۪ٹھ کیٛاہ یی آنچی چھُنا أسۍ چھِنا پَتہٕ دَپان ہَے ٹھوٗنٛٹھ ہے اوٚنُتھ پنٛنہِ بیٚنہِ ہِنٛدِس نِکاحَس منٛز ٹھوٗنٛٹھ ہے اوٚنُتھ پنٛنِس بٲے سٕنٛدِس خانٛدرَس منٛز اگر یِژھ پُزِشَن گژھِ کہِ أمۍ سُنٛد مول چھُ تھزرَس پٮ۪ٹھ بِچار بَڑٕ أکِس شرافت کِس منصبس پٮ۪ٹھ فایِز اور یہِ کِسی ایسے کے ساتھ کرے یُس زَن وَتہِ پَکوُن نفرا آسہِ اس کے ساتھ نِکاح کرے گی اس صوٗرت میں بھی ولی کو پوٗرا حق ہے کہِ سُہ کرنایہِ أمۍ سُنٛد نِکاح فسخ پوٗرٕ حق بِلا مطلب یہِ پَزِ بٔلکہِ بہٕ چھُس وللہ خۄداے سُنٛد قسم ییٚمہِ چیٖزُک قایِل کہِ سانٮ۪ن ؤلِیَن پَزِ پوٗرٕ سٹرانٛگ یہِ نیُن اَتھ خِلاف کہِ اگر اُن کی بیٹی یا اُن کی کوٚی یہِ ژوٗرِ ژھیٚپہِ کوٚر نہ نِکاح چاہے تِم کٲنٛسہِ تِتھِس مردَس سۭتۍ کوٚرا نِکاح یُس زَن آلرٔڈی میریٖڈ اوس یُس زَن عموٗمی طور گژھان چھُ ژوٗرِ ژھیٚپہِ یا یِتھَے کٔنۍ کوٚرُن کٲنٛسہِ رَف تَبَس سۭتۍ تِمن پَزِ یُتھ سٹرانٛگ نیُن کہِ قبوٗلٕے نہٕ کَرُن سُہ مرد خۄدا اللہ تعالیٰ دِیَکھ اَجر وللہ خۄدا کی قسم اُن کو اَجر دِگا روبہِ پاک کیازِ کہِ تِم کرن ٹٲٹھِس نبی سُنٛد سۄنت زِنٛدٕ صلی اللہ علیہ وسلم تِم کرن یہِ اکھ یُس زَن یہِ ژُرٕ وَتھ چھےٚ نہ بَنٲومٕژ اَسہِ ژُرٕ وَتھ اَتھ ژُرِ وَتہِ کرن نہ بنٛد رۄبہِ پاک دِیَکھ اَجر اگر تِم سٹینٛڈ نَتہٕ گوٚو پَتہٕ ہے وَلہٕ حظ وۄنۍ کیاہ کرو زامتُر وۄنۍ کوٚر کورِ تہٕ گٔیَس غلطی تہٕ وۄنۍ دِژمو کیاہ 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 معاف کُس خۄدا پوٗچھے گا تُمسے بھی تۄہہِ تھٲیوٕ ژُرٕ وَتھ تھٲوٕ یَلَے رۄبہِ پاک پٕرژھوٕ نہ یہِ ٲس خۄدایَس نبی سٕنٛدِس وَتہِ خِلاف گژھان ہیا تۄہہِ کھٔژوٕ نہ درٛہ تہِ کھٔژوٕ نہ تُہۍ ڈیکَس تۄہہِ کٔر وۄنۍ یہِ کوٗر أمِس کوٚروٕ ویلکَم تۄہہِ اُلٹہٕ تِمنٕے ٲس کھۄ ویلٹَم ویلکَم کیٛاہ بَجاے أسۍ کہِ تُہۍ کٔرِو پرٛوٹٮ۪سٹ تُہۍ کٔرِو أمۍ سُنٛد نِکاح فسخ تاکہِ یہِ ژُرٕ وَتھ گژھِ ہا بنٛد آپرٮ۪تھ ٲس کھۄ ویلکَم کیٛاہ بیٚیہِ اللہ تعالیٰ سٕنٛز پھٹکار تِمن پٮ۪ٹھ
یم زن ژور چھپی نکاح کرت تہ چھ علماء یت فرماوان اگر کس ژور چھپی نکاح کور پتہ دوپن پنن گاو ہن تم شانن گاو گاو اس کس مسل میون کت دون مگر گاو ہن تم دبی برادری شان تو اس ینا ونی کریو ڈسکلوز میون نکاح کر زم نہ با نبر کی ونی تھ زوی چوری چھا ات زو سیکرٹ امس امام اس دپن تھ سیکرٹ فرماوان ائمہ یہ تو بڑے گناہوں میں ہے اور اس لڑکے اور اس لڑکی کو پکڑا جائے گا تمن پٹھی حد جاری کرنا زنا کا حد استغفر اللہ چن سال کت کے چوری تھون نکوک اعلان کرن چھ لازم تو تمی کیا فرمو سوسم اولمو ولو بشات اے لڑکا یل تو نکاح کریو تو اس ولیم کران چاہے اکوئی کت کیا مریم کیا ام سی نکچ تشہیر گسا نکاح کا اعلان کرنا ہے چھپا کے نہیں رکھنا ہے ژور چھپی تھو گو کتان کیا چور کی داڑی میں تنکا تچ علماء یہ فرماوان اگر ایسے کوئی پکڑا گیا اس کو پکڑو اس پر حد جاری کرو تاکہ ژور وتی کیا یہ سد الذرائع اچھ سانی ٹرمنالوجی میں زبان سد الذرائع یعنی گنہچ وت حرام وت بلاک کرنے بلاکنگ آف دی مینس یعنی ذریعہ زن وت اگر بذات خود مباح تائز مگر تہد نتیجہ نیران حرام تک مباح وت پہ پکن حرام بنان ات کن سمجھ بہت کت اگر کھانا مباح وت مباح یعنی جائز وت ات وت پہ پکان پکان نتیجہ کیا نیران حرام تیل ات مباح وت پہ ات جائز وت پہ پکن حرام بنان کیاز کہ امیک نتیجہ کیا نیران یمہ چیز تہ نتیجہ حرام نیر وہ بھی حرام بنتا ہے یہ سود اصول شریعت اگر کن چیز نتیجہ حرام نیر سہ بذات خود کیا بنان حرام وہ یم چیز اس خاص خیال یہ بڑا اختاون ات بڑے مختصر مے دت اشار خالی بوجھتو تھی مے دسا چین ون تھی یہ بوجھتو انشاء اللہ تعالیٰ بوجھن یہ بن اسائے موسا تہہ ملو ام سی چین ون تھی پکن یہ بروہ کن کت مزید کرو تھی ات پہ پانے سٹڈی بزن اللہ کہ تہہ لگی پائی کفا ات مسل کوتا امپورٹنٹ کہ اخ زن تمہ فری ہینڈ کی کہ سو کیا وت سو اے بی سی یس سی کر سو نکاح ایسا نہیں ہے تو پتہ کرنا تمس کھانا مولوی صاحب تو کھانا شاہد ان تر گوا تو وہ چلے گا شریعت میں ایسی چور دروازے نہیں چلتے تھی کرو ان شاء اللہ پان تہ ات پہ مزید پکن یہ بروہ بزن اللہ بہرحال آج کرو اختتاب اس پہ دم لٹ وچو ان شاء اللہ مزید کیا یہ احکامات کیا اللہ تعالیٰ یہ سورہ احزابس مز دان اختتام کرو آج ات پہ ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار اللهم لا تدع لنا ذنبا إلا غفرته ولا هما إلا فرجته ولا كربا إلا نفسته ولا دينا إلا قضيته ولا مريدا إلا شفيته يمتي حاضر الغائب المزبوار الله تعالى بخش شفايا كامل تاجل يمتي سنين أموات من كرين مغفور ومرحوم سنين أحبات سنين رشتہ دار چ وغیرہ سنين دوست يمتي شت من كرين مغفور ومرحوم تنس قبر بنين جنت کے باغ مزباغ اس کرين سا جنت اس مز جمع اس کرين تو چس نبی سن شفاعت نصیب اللہ تعالیٰ کریں اس پنہ دیدار ستھ مشرف یہ سرات یوزن پولیس سرات مرحل کریں اس پہ آسان یت مصیبت مز ونکس ہینس آمت یس مصیبت کووڈ اللہ تعالیٰ کریں اس امہ مز بصحت و سلامت پہ اس دین وی ام نش نجات یمو تہ دو شکر یہ التجا کرم اللہ تعالیٰ کریں تہ جائز حاجات روا تہند جائز مسائل کریں حل اگر مقروض تہند قرض ہند ادائیگی ہند کریں حل باخر الدعوانا ان الحمد للہ رب العالمین یت بزرگ اخو کرو گزارش یہ حاجت مند اللہ تعالیٰ کرو تمس کرو